أسۍ چھِ وٕچھان لاسٹَس چھِ کینٛہہ مثلاً گَرِ تِم چیٖز یِم نہٕ اَسہِ ضروٗرت چھِ آسان کِہیٖنۍ، یِم چھِ تُلان نِوان سیوٚدُے سیدَس، رَٹ سا سید صٲب، یہِ گوٚو سیدَس، یہِ گوٚو خُمُس اَسہِ۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، وبہ نستعین وہو خیر الناصرین و معین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ خوش آمدید تۄہہِ سارنٕے عزیٖزَن أزکِس یَتھ درسَس منٛز، یَتھ منٛز أسۍ کینٛہہ کلام، کینٛہہ کَتھٕ وَنو خُمسہٕ کِس بارَس منٛز۔ یِہوٚے خُمُس تۄہہِ عزیٖزَن درمیان کَرو آز بحث کہِ گۄڈٕنِچ یۄس کَتھ چھِ، گۄڈٕنیُک یُس سوال چھُ، سُہ چھُ خُمُس کیٛاہ گوٚو؟ پرٛٮ۪تھ، یِتھ کٔنۍ اَکھ واجبات اِنسانَس پٮ۪ٹھ نماز واجب چھِ، یِتھ کٔنۍ اَکھ واجبات روزٕ واجب چھِ، حج واجب چھِ، یِتھَے کٔنۍ چھِ اَکھ واجبات أکِس اِنسانَس پٮ۪ٹھ خُمُس واجب۔ خُمُس کوٗتاہ چھُ پٮ۪وان دیُن؟ پرٛٮ۪تھ اِنسانَس پٮ۪ٹھ چھِ شرایطن تحت 20% خُمُس پٮ۪وان أکِس، یعنی أکِس چیٖزَس چھِ پانٛژھ حِصہٕ پٮ۪وان کَرٕنۍ، پانٛژو منٛز چھِ اَکھ حِصہٕ پٮ۪وان خُمُس دیُن۔ کَس پٮ۪ٹھ چھُ، کٕمَن پٮ۪ٹھ چھُ خُمُس واجب؟ پرٛٮ۪تھ کانٛہہ شخص یُس گَرَس منٛز بالغ آسان چھُ، أمِس پٮ۪ٹھ چھُ خُمُس واجب آسان۔ وۄنۍ یُس نابالغ چھُ آسان، تٔمۍ سُنٛد خُمُس چھُ گژھان گَرِکِس، یُس اَتھ گَرَس، یعنی أسۍ وَنو تَتھ کٲشرٮ۪ن لفظن منٛز خانٛدار چھُ آسان، أمِس پٮ۪ٹھ چھُ أمۍ سُنٛد خُمُس واجب گژھان۔ وۄنۍ چھِ ییٚتنَس کَتھ کہِ خُمُس کٕمَن چیٖزَن پٮ۪ٹھ چھُ واجب؟ خُمُس چھِ سَتَن چیٖزَن پٮ۪ٹھ واجب۔ یہِ آسہِ تقریٖباً ساروِیو بوٗزمُت کہِ سَتَن چیٖزَن پٮ۪ٹھ چھُ واجب۔ مگر یِم سَتھ چیٖز کٕم چھِ، یِمَن سَتَن چیٖزَن ہُنٛد اَصٕل مقصد کیٛاہ چھُ، کُس کوتاہ گژھِ آسُن، یہِ وَنو أسۍ۔ گۄڈٕنیُک چیٖز یُس چھُ، سُہ چھُ سالانہ بچت، یعنی اَکھ اِنسان کوٗتاہ کَرِ خرٕچ ؤرِیَس، اَمہِ پَتہٕ ؤریہِ پَتہٕ یہِ أمِس بَچہِ، اَتھ چھِ وَنان سالانہ بچت۔ یعنی اِنسانَس یہِ کھٮ۪ن چٮ۪نَس لَگہِ، پوشاکَن لَگہِ، مکانَس لَگہِ، یا ظروٗف یعنی بانہٕ وغیرہ یِم أمِس گَرَس منٛز ضروٗرت چھِ آسان تِم لَگَن، وسایل یعنی یِنہٕ گژھنٕکۍ وسایل، گٲڑۍ وغیرہ یہِ لَگہِ، یا أسۍ یِتھَے کٔنٮ۪تھ خانٛدرٕکۍ یِم چیٖز چھِ آسان تِم مُہیا کَرِ، اَمہِ وَرٲے صدقہٕ دِیہِ، اَمہِ وَرٲے بدل کانٛہہ نیاز وغیرہ کَرِ، تہٕ ییٚمہِ وَرٲے اگر کانٛہہ زیارت امام حسین علیہ السلامَس گژھِ، یوٗتاہ ترٛاونہٕ وَرٲے یِم سٲری چیٖز چھِ اَسہِ یِوان کَتھ منٛز؟ ضروٗریاتن متعلق، ضروٗریاتن منٛز۔ یِم سٲری ترٛٲوِتھ ییٚلہِ پتہٕ لاسٹس بچان چھِ، اتھ چھِ ونان سالانہ بچت۔ یہِ گوٚو گۄڈٕنیُک چیٖز یتھ پٮ۪ٹھ انسانس خُمُس واجب گژھان چھُ۔ دوٚیِم چیٖز چھِ کان۔ کان یعنی چاہے تتہِ کنہِ نیران آسن، چاہے تتہِ تِم فیروزچہِ کنہِ چھِ یا بدل بدل کنہِ، یا یہِ سۄن نیران آسہِ یا روٚف نیران آسہِ یا یِتھُے کانٛہہ چیٖز نیران، یا یہاں تک کہ شِشتٕر تہِ اگر نیران آسہِ یا کولہٕ ژِنہِ وغیرہ نیران چھُ، اتھ چھِ ونان کان۔ اتھ کانہِ پٮ۪ٹھ تہِ چھُ خُمُس واجب گژھان۔ ترٛیٚیِم چیٖز چھِ اَسہِ نِش، سُہ گوٚو اگر کانٛہہ اِنسان دٔریاوَس منٛز گۄتہٕ لگاوِ، دٔریاوَس منٛز گۄتہٕ لگاونہٕ پتہٕ چھِ اکھ موتی یِوان اورٕ۔ موتی آسہِ تۄہہِ تقریٖباً سارنٕے پتہ کہِ سُہ کَتھ چھِ وَنان۔ اگر دٔریاوَس منٛز گۄتہٕ لگاونہٕ سۭتۍ اِنسانَس یہِ موتی اَتھَس منٛز یِیہِ، یہِ موتی کھالہِ اَمہِ دٔریاو منٛز، اَتھ موتیَس پٮ۪ٹھ تہِ چھِ کینٛژھن شرٲیطن مُطابِق خُمُس واجب گژھان۔ ژوٗرِم کَتھ چھِ، ژوٗرِم چیٖز یَتھ پٮ۪ٹھ خُمُس واجب چھِ، سُہ چھُ اگر کٲنٛسہِ خزانہٕ نیرِ، خزانَس پٮ۪ٹھ تہِ چھِ کینٛہہ شرایط، کینٛژھو شرایطو سۭتۍ چھِ اَتھ خزانَس پٮ۪ٹھ تہِ خُمُس واجب گژھان۔ پوٗنٛژِم چیٖز، اگر اِنسان جنگَس پٮ۪ٹھ گژھِ، جہادَس پٮ۪ٹھ گژھِ، جہاد پَتہٕ ییٚلہِ یہِ واپَس یِوان چھُ، یِمَن چھِ کینٛہہ مالِ غنیٖمت میلان۔ امہِ جنگُک مالِ غنیٖمت میلان چھُ، اتھ مالِ غنیٖمتس پٮ۪ٹھ تہِ چھُ خُمُس أمِس واجب گژھان۔ شیٚیِم چیٖز، اگر مالِ حرام تہٕ مالِ حلال پانہٕ ؤنۍ مخلوٗط آسہِ گوٚمُت، رلیومُت آسہِ، اَسہِ آسہِ نہٕ پَیی کہِ مالِ حرام کوتاہ چھُ یا مالِ حلال کوتاہ چھُ، یا پتہ تہِ آسہِ، یہِ آسہِ پانہٕ ؤنۍ مِکس گوٚمُت، رلیومُت آسہِ، اتھ پٮ۪ٹھ تہِ چھُ أمِس خُمُس واجب گژھان۔ سٔتِم چیٖز یتھ پٮ۪ٹھ انسانس خُمُس واجب گژھان چھُ، سُہ چھُ اگر کافرِ ذمی مُسلمانس نِش کیٛاہ ہیٚیہِ؟ زٔمیٖن ہیٚیہِ۔ وۄنۍ چھِ اتَس گۄڈٕ کتھ یہِ کہِ کافرِ ذمی ونان کس چھُ؟ کافرِ ذمی چھِ ونان تٔمِس شخصس یُس غیر مُسلمان آسہِ، مگر سُہ آسہِ مُسلمان حکوٗمتس منٛز مُسلمان شرایطن تحت روزان، أمِس چھِ ونان کافرِ ذمی۔ تہٕ أمِس پٮ۪ٹھ تہِ چھُ امہِ زٔمیٖنُک خُمُس واجب گژھان۔ یِم گٔے ستھ چیٖز، یِمن ستن چیٖزن پٮ۪ٹھ انسانس خُمُس واجب گژھان چھُ۔ تہٕ کر چھُ، کوتاہ چھُ، کِتھ کٔنۍ چھُ یہِ خُمُس انسانس برُن، اَمِکۍ شرایط کرو انشاءاللہ برونٛہہ کُن بیان۔ البتہ ییٚتٮ۪تھ چھِ اکھ یہِ کتھ کہِ أسۍ چھِ وٕنکیٚنس ساروی کھۄتہٕ ضروٗری کتھ یہِ سمجھان کہِ اتھ خُمسس کٔژ حصہٕ چھِ کرٕنۍ، یعنی یہِ خُمس کس چھُ اسہِ دیُن؟ اتھ خُمسس چھِ پٮ۪وان زٕ حصہٕ کرٕنۍ۔ اکھ حصہٕ چھُ مالِ امام، یُس أسۍ مراجع تقلیدس حوالہٕ چھِ کران۔ دوٚیِم حصہٕ چھُ مالِ سادات۔ مگر کٕمن ساداتن ہُنٛد؟ یِم غریٖب آسن، فقیٖر آسن، تِمن ساداتن دیُن۔ اسہِ چھِ عام اوقاتن، اسہِ چھِ عام نظریاتو تحت کیٛاہ کوٚرمُت؟ اسہِ چھِ وٕچھان لاسٹس چھِ کینٛہہ مثلاً گرِ تِم چیٖز یِم نہٕ اسہِ ضروٗرت چھِ آسان کِہیٖنۍ، یِم چھِ تُلان نِوان سیوٚدُے سیدس، رَٹ سا سید صٲب، یہِ گوٚو سیدس، یہِ گوٚو خُمُس اسہِ۔ نہ، بلکہِ یہِ چھُنہٕ خُمُس تہِ نکھٕ وسان کِہیٖنۍ تہِ نہٕ۔ لہذا اتھ مُتعلق چھِ گۄڈٕ دِقت کرٕنۍ، فِکر کرٕنۍ کہِ اسہِ کیٛاہ چھُ خُمُس دیُن، اسہِ کوتاہ چھُ خُمُس دیُن، اسہِ کس چھُ یہِ خُمُس حوالہٕ کرُن۔ شرط چھِ زٕ، گۄڈٕنیُک مالِ امام، دوٚیِم مالِ سادات۔ مالِ امام چھِ أسۍ کران کٔمِس حوالہٕ؟ مراجع تقلیدس۔ تہٕ مالِ سادات یُس چھُ، سُہ چھُ اَسہِ پٮ۪وان غریٖب فقیٖر ساداتن دیُن۔ وۄنۍ اگر نہٕ ژےٚ نِش غریٖب فقیٖر سادات آسن کِہیٖنۍ، ژٕ ہٮ۪ککھ یہِ حصہٕ تہِ أکِس مراجع تقلیدس حوالہٕ کٔرِتھ، تہٕ سُہ ہیٚکہِ پتہٕ تتھ پٮ۪ٹھ، البتہ اتھ چھُ شرط کہِ اتھ ہٮ۪کو أسۍ ؤنِتھ کہِ یہِ چھُ مالِ سادات، سُہ ہیٚکہِ پتہٕ تتھ کٔرِتھ پتہٕ پننہِ طریٖقہٕ یِمن ساداتن پٮ۪ٹھ صرف۔ انشاءاللہ باقٕے یہِ کینٛژھا اتھ منٛز خاص موارد چھِ کہِ توضیح امِچ چھِ، انشاءاللہ سُہ کرو نٔیِس درسس منٛز بیان۔ توٚتامَتھ دِیِو اجازت، خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن